ییٚلہِ گریُک خاندار نیران، نیٚچی چھِ سنٛز کران، یہِ چھُ سرٛانہٕ گٔڑِس فون کران، ہے، یہِ نہ دٔچھُن کھووُر گژھکھ، مےٚ باسان ابا جانس چھُ آز شاید نیرُن۔ کیازِ أسۍ کرو جلدی کوٗشِش، راتس ہٮ۪کون نہٕ گرِ تھٲیِتھ، کیازِ مےٚ چھِ لۄکٕٹۍ لۄکٕٹۍ شُرۍ، تِم کھوژن۔ اوٚتام چھُ ابا جانُن ٹھاٹھ باٹھ، اوٚتام چھُ ابا جانس حیثیت۔ لیکن ییٚلہِ وۄنۍ یہِ مول، ییٚلہِ گریُک خاندار، ییٚلہِ یہِ آسن وول ییٚمہِ دُنیا درٛاو، اولاد چھِ سنٛز کران، ونن وول ونان، دپان، دکہٕ دی دی کڑنی پنٕنۍ اولاد، گزٕ کٔژ تام دینی سُہ جایداد۔ دکہٕ دی دی کڑنی پنٕنۍ اولاد، گزٕ کٔژ تام دینی سُہ جایداد۔ رنگ بنگلس بدلہٕ خاکٕچ قبر، وۄتھ انسان وٲژٕے وٲری سکھر۔ ییٚمہِ دیٖنہٕ خٲطرٕ کیٛاہ چھُ کوٚرمُت حضرت رسول کریٖمن صلی اللہ علیہ وسلمن؟ ییٚلہِ سیٖرت چھِ پران، ییٚلہِ طائف ووت، حضرت رحمت للعالمین صلی اللہ علیہ وسلم، طائفٕکۍ خۄجہِ کٔرۍ جمع حضرت رسول کریٖمن صلی اللہ علیہ وسلمن۔ طائفٕکیو خۄجو، بہٕ چھُسو دعوت ہٮ۪تھ آمُت، مےٚ نہ چھُ ووٹ ضروٗرت، مےٚ نہ چھُ دولت ضروٗرت، مےٚ نہ چھُ جاہ و حشمت ضروٗرت۔ کتھ بوٗزتو، قولوا لا الہ الا اللہ تفلحون۔ تۄہہِ رۄب زٲنۍ تُہُنٛد لاشہِ۔ یِہوٚے دعوت ہٮ۪تھ گوٚو طائف حضرت رسول کریم صلی اللہ علیہ وسلم۔ طائفہٕ خۄجن ونان، وارٕ وارَے ونانکھ، وارٕ وارَے ونانکھ۔ کٲشِر پٲٹھۍ گوٚو، بہٕ چھُس أکۍ جماعتن ژھُنمُت کٔڑِتھ، بہٕ چھُس مکیو کوٚرمُت، بہٕ چھُس مکیو ژھُنمُت کٔڑِتھ۔ طائفہٕ کیو، وۄنۍ اگر تُہۍ تہِ کٔڑِو، اکھ احسان کٔرۍتو مےٚ پٮ۪ٹھ۔ مکین گٔژھ نہٕ پتہ لگٕنۍ، طائفہٕ کیو تہِ ژھُن کٔڑِتھ محمد عربی صلی اللہ علیہ وسلم۔ چھُ واز پرُن سہل، لیکن تُہۍ وٕچھِو ییٚمہِ دیٖنہٕ خٲطرٕ کوٗتاہ چھُ تگدو ہیوٚکمُت، کۭژاہ محنت چھِ کٔرمٕژ حضرت رسول کریم۔ یِمن طائفہٕ کٮ۪ن خۄجن ونیان لۄتہِ لۄتہِ، لیکن یِمن خۄجن گوٚو نہٕ برداشت۔ یِمو کٔرۍ طائفٕکۍ تِم لۄکٕٹۍ لۄکٕٹۍ شُرۍ جمع، فرمٲیِکھ، ہو کیٛاہ چھُ مجنوٗن، ہو کیٛاہ چھُ دیوان، ہو کیٛاہ چھُ نعوذ باللہ عقلہِ ورٲے شخص۔ یہِ کٔرِہُن زخمی۔ تۄہہِ آسِوٕ بوٗزمُت، تیٖژ کنہِ لایکھ رسول کریم صلی اللہ علیہ وسلمس۔ جسمِ مبارک منٛز ووٚتھ خوٗنِ مبارک اور نالانِ مبارک گٔے پایے مبارکن اندر چمٹِتھ۔ حضرت رحمت للعالمین صلی اللہ علیہ وسلم۔ أو كما قال: اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم إنا نسألك علما نافعا ورزقا طيبا وعملا متقبلا وشفاء من كل داء، وشفاء من كل داء، وشفاء من كل داء. اللهم اكفني بحلالك عن حرامك واغنني بفضلك عمن سواك. اللهم إنا نسألك الهدى والتقى والعفاف والغنى. اللهم انصر الإسلام والمسلمين. اللهم انصر الإسلام والمسلمين. اللهم انصر الإسلام والمسلمين. اللهم اغفر لنا ولوالدينا، رب ارحمهما كما ربياني صغيرا. رب ارحمهما كما ربياني صغيرا. اللهم اغفر لجميع المؤمنين والمؤمنات والمسلمين والمسلمات، الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. رحمة للعالمینس زُو لٔگِن قۄربان سون۔ رحمة للعالمین، زُو لٔگِن قربان سون۔ تس شفیع المذنبینس پٮ۪ٹھ فدا زُو جان سون۔ چھُم تمنا خواب وٕچھہن رحمة للعالمین۔ چھُم تمنا خواب وٕچھہن رحمة للعالمین۔ بوسہٕ دِمہس خاک پاین نیرِ ہا ارمان سون۔ بوسہٕ دِمہس خاک پاین نیرِ ہا ارمان سون۔ چھُم تمنا یا الٰہی آرزو انتم بجا۔ چھُم تمنا یا الٰہی آرزو انتم بجا۔ محشرس منٛز بس محمد گوٚژھ کرُن پرسان سون۔ محشرس منٛز بس محمد گوٚژھ کرُن پرسان سون۔ رحمة للعالمینس زُو لٔگِن قربان سون۔ اللہ تعالیٰ سٕنٛدۍ بے شمار حمد و ثنا، حمد و تعریف، تعریفک سزاوار حضرت رب العالمین جل شانہ جل جلالہ۔ بیٚیہِ سٕنٛدۍ بیش بہا درود و سلام، درود عظمت بر ذات خیر الانام امام الانبیاء حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ چونکہ یتھ جامعس چھِ پنٕنۍ اکھ تواریخ اکھ، ییٚتہِ چھُ بڑیو بڑیو علماء کرامو وعظ و نصیحت تۄہہِ کٔرمٕژ۔ تُہۍ چھِو زانن وٲلۍ، تُہۍ چھِو اخلاص وٲلۍ، تُہۍ چھِو عملہِ وٲلۍ۔ اللہ تعالیٰ کٔرِن تُہنٛدِس اخلاصس ہُرٮ۪ر، تُہنٛز عملہٕ کٔرِن پننہِ دربار قبول رب العالمین۔ بیٚیہِ دِیِن اَسہِ پانہٕ وٲنۍ ماے محبت، اتحاد و اتفاق۔ اکثر چھِو تُہۍ بوزان حدیث مبارک۔ حدیث مبارکٕکۍ الفاظ چھِ، "من سلم المسلمون من لسانہ و یدہ۔" یہِ چھُ عربیس اندر مشہوٗر حدیث مبارک، لیکن بہٕ ونہٕ تۄہہِ اتھ ریلیٹڈ کٲشِر مثال۔ گامس اندر ٲسۍ، بازرس اندر ٲسۍ، ٹاونس اندر ٲسۍ زٕ شخص، یِمنٕے اوس کارٕبار۔ اکھ اوس کارٕبار لٔحظ، یتھ أسۍ ونان چھِ کترِ بانہٕ کٕنان، بیاکھ اوس سبزی کٕنان۔ ییٚلہِ یِمن کارٕبارس وُسعت گٔے، یِمو بارنیو دۄیو کوٚر مشورٕ، یِمو دُکاندارو دۄیو کوٚر مشورٕ، یِمو تٲجرو کوٚر مشورٕ، أسۍ اَنو اکھ سوٲرۍ مُشترکہٕ۔ أسۍ چھِ گامہٕ گامہٕ پھیران، أسۍ چھِ بازری سودا کٕنان، پھیکیو پٮ۪ٹھ والو، یہِ تھاوو سوارِ پٮ۪ٹھ۔ مُشترکہٕ أنِکھ سوٲرۍ مٔلۍ۔ ییٚمۍ سُنٛد بانہٕ اوس، أمۍ بوٚر پننِس تٔلِس بانہٕ۔ ییٚمِس سبزی ٲس، أمۍ بٔر پننِس تٔلِس سبزی۔ أمِس سبزی کٕنن وٲلِس پیٚیہِ کٔتۍ تام کٲم۔ اَمہِ پتہٕ چھُ یہِ سوٲرۍ بانہٕ وول پکناوان۔ یہِ بانہٕ وول چھُ وٕچھان، یہِ گُر، یہِ سوٲرۍ، أمِس چھِ فطرت، أمۍ کوٚر پنُن چونٛٹھ پتھ کُن، یہِ چھُ أمِس سبزی وٲلۍ سٕنٛز سبزی کھٮ۪وان۔ بانہٕ وول چھُ بچشمہِ خۄد وٕچھان۔ یہِ چھُ یہِ سورُے منظر وٕچھان۔ وۄنۍ گوٚو، أمۍ دوٚپ، اصل گوٚو، کھیٚینَس، پتہٕ روزِ سوٲرۍ مے ہوت، سوٲرۍ گژھِ ہلکہٕ، بہٕ ہٮ۪کہٕ زیادٕ پنُن تجارت پھٲلٲیِتھ۔ وۄنۍ گوٚو، أمِس نادانس چھنہٕ پتہ، ییٚلہِ أمۍ سواری سبزی مۄکلٲو کھٮ۪تھ، یہِ تُل گوٚو ہلکہٕ، أمۍ سٕنٛدۍ بانہٕ پیٚیہِ ؤسِتھ، اَندٮ۪ن بانن گوٚو سوٗر۔ من سلم المسلمون من لسانہ و یدہ۔ اکھ گوٚو ونُن، بیاکھ گوٚو پتہٕ مٲدانِ عملس اندر یہِ ثبوٗت دیُن پیش کٔرِتھ۔ اوا، واقعی چھُ میون بوے، واقعی أسۍ چھِ پانہٕ ؤنۍ نم تہٕ ماز، اَسہِ چھِ پانہٕ ؤنۍ ماے محبت، أسۍ چھِ اَکُے منہج تھاوان۔ یہِ چھُ ننان پتہٕ ییٚلہِ اَتھ کُنہِ ساتہٕ امتحان چھُ گژھان۔ غرض، اللہ تعالیٰ ہس کرو زارٕ پار، رۄب دِیِن اَسہِ پانہٕ ؤنۍ اتحاد و اتفاق۔ عمل چھِ قبولیتٕکۍ زٕ شرط آسان۔ اکھ گوٚو اخلاص، بیٚیہِ گوٚو اتباع۔ عملہِ منٛز ییٚلہِ اخلاص چھُ نٮ۪بر نیران، ییٚلہِ کُنہِ عملہِ منٛز اخلاص چھُ نٮ۪بر نیران، یہِ عمل چھُ شرکٕچ شکل اختیار کران۔ ییٚلہِ عملہِ منٛز اخلاص چھُ نٮ۪بر نیران اور یہِ چھُ بنان شرک۔ یِتھے کٔنۍ ییٚلہِ عملہِ منٛز سُنت چھُ نٮ۪بر نیران، یہِ چھُ کران بدعتٕچ شکل اختیار۔ امی اوس فرماوان سفیان ثوری رحمۃ اللہ علیہ، تِم ٲسۍ فرماوان، البدعة احب الی ابلیس من المعصیہ۔ أمِس ابلیسس چھُ انسان سُنٛد بدعت خۄش لگان بنسبت گۄناہ۔ یعنی گۄناہس پٮ۪ٹھ چھُنہٕ شیطان خۄش گژھان کینٛہہ۔ شیطانس چھِ خوشی حٲصِل گژھان تمہِ ساتہٕ، ییٚلہِ یہِ کلمہٕ پرن وول بدعتُک شکار چھُ گژھان۔ کیازِ؟ ان المعصیہ یتاب منہا۔ ییٚلہِ انسان یہِ بدعت چھُ کران، اتھ چھُ یہِ پونٛسہٕ خرچاوان، امہِ خٲطرٕ چھُ پۄشاک خوٗبصوٗرت لاگان، امہِ خٲطرٕ چھُ یہِ وقت خوٗبصوٗرت ژھانڈان، امہِ خٲطرٕ چھُ یہِ حلالٕچ کوٗشش کران۔ غرض، یہِ بدعتی انسان چھُ خوابِ خرگوشس اندر روزان۔ تُہۍ چھِو عٲقل مُسلمان، تُہۍ چھِو پانس فکرِ تران، یعنی بدعتی انسان چھُ وقت، پونٛسہٕ، یِم سٲری خرٕچ کران، کیازِ یہِ چھُ یہِ بدعت زانان عبادت کٔرِتھ۔ اور فرماوان، والبدعة لا یتاب منہا۔ گۄناہ چھُ توبہٕ، گۄناہ گوٚو انسانس، یہِ چھُ فی الفور توبہٕ کران، لیکن بدعتی چھُنہٕ توبہٕ کرنہٕ خٲطرٕ سہل سہل تیار گژھان کینٛہہ۔ اور امی فرمو حضرت رسول کریم صلی اللہ علیہ وسلم، فرموکھ، اے میانہِ امتیو، وانہاک عن الشرک والکبر، پنُن پان بچٲوزیو شرکہٕ نِش، بیٚیہِ بچٲوزیو کبرٕ نِش۔ سٲیلن کوٚر سوال، یا رسول اللہ صلی اللہ علیہ وسلم، شرک چھِ أسۍ زانان، لیکن اسہِ ؤنۍتو کبر۔ صحابۃ الکبار ٲسۍ پرژھان کمہِ خٲطرٕ؟ ہیٚچھنہٕ خٲطرٕ۔ تِم ٲسۍ پرژھان ہیٚچھنہٕ خٲطرٕ۔ صحابۃ الکبارو کوٚر عرض، اسہِ ؤنۍتو کبر کیٛاہ گوٚو یا رسول اللہ صلی اللہ علیہ وسلم؟ فرمویکھ، کبر گوٚو حقس انکار کرُن۔ حقس انکار کرُن، لُکھ حقیٖر زانٕنۍ۔ وۄنۍ اگر اسہِ کانٛہہ سوال کرِ، نہ حظ، اسہِ ؤنۍتو، حق کتھ چیٖزس ونو أسۍ؟ حقٕچ ڈیفنیشن کیٛاہ چھِ؟ حقٕچ وضاحت کٔرۍتو۔ یہِ تہِ کٔر وضاحت قرآنِ مجیدن۔ رۄب چھُ فرماوان قرآنس اندر، والذین آمنوا وعملوا الصالحات، یِمو لُکو ایمان اوٚن، بیٚیہِ کَرٮ۪کھ رٕژٕ عملہٕ۔ اور امہِ پتہٕ فرماوان، وآمنوا بما نزل علی محمد وهو الحق من ربهم۔ رب العالمینن دوٚپ، ؤلِو بہٕ ونہو حق کتھ چھِ ونان۔ حق گوٚو تہِ، یہِ مےٚ نٲزِل کوٚر حضرت محمد رسول اللہ صلی اللہ علیہ وسلمس۔ یہِ چھُ اللہ تعالیٰ فرماوان قرآنِ مجیدس اندر۔ حق گوٚو تہِ، یہِ تۄہہِ ہایوٕ، یہِ تۄہہِ بایوٕ، یہِ تۄہہِ سمجھایوٕ، یہِ تۄہہِ زٲنِرایوٕ، یہِ تۄہہِ سمجھایوٕ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ یعنی اتھ کوٚر حق ناو حضرت رب العالمین جل شانہ جل جلالہ۔ اور سورہ زمرس اندر چھُ رب فرماوان، الذین یستمعون القول، یِم لُکھ بوزن وٲلۍ آسن، یِم لُکھ بوزن وٲلۍ آسن، فیتبعون احسنہ، پتہٕ آسن رٕتِس پٮ۪ٹھ عمل کران۔ رُت گوٚو اکھ قرآن، بیٚیہِ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، فیتبعون احسنہ، بوزنہٕ پتہٕ آسن رٕتِس پٮ۪ٹھ عمل کران۔ رب العالمین فرماوان، اولئک الذین ہداہم اللہ، یِمنٕے کرِ ہدایت نصیب پروردگار۔ مسلمان گژھِ نہٕ جٲہِل آسُن، مسلمان گژھِ نہٕ تیز طرار آسُن۔ حدیث مبارکس اندر فرمووُکھ، یُس میون امتی حقس پٮ۪ٹھ آسنہٕ باوجود فسادُک آسہِ نہٕ قٲیِل، جھگڑٕ کرنُک آسہِ نہٕ قٲیِل، کرٛکہٕ دِنُک آسہِ نہٕ قٲیِل، أمِس فرموو جنتٕچ ضمانت محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، میانہِ اُمتُک پہلوان گوٚو سُہ، ییٚمِس نٔر تہِ آسہِ، ییٚمِس لٔر تہِ آسہِ، ییٚمِس طاقت تہِ آسہِ، ییٚمِس اثاثہٕ تہِ آسہِ، ییٚمِس یِم سٲری چیٖز آسن، تیٚلہِ تہِ آسہِ پننِس بٲیِس معاف کران۔ یہِ فرموو اُمتُک پہلوان حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور امہِ پتہٕ چھُو تُہۍ زانان، رب العالمین چھُ فرماوان، یِم لُکھ بوزن وٲلۍ آسن، پتہٕ آسن رٕتِس پٮ۪ٹھ عمل کران، اولئک الذین ہداہم اللہ، یِہنٛدِ خٲطرٕ چھُ ہدایت۔ بیٚیہِ ووٚن ربن یِمن متعلق، واولئک ہم اولو الالباب، یِم کٔرۍ عقلہِ وٲلۍ بیان حضرت رب العالمین جل شانہ جل جلالہ۔ تُہۍ چھِو وٕچھان، اُمتس اندر چھُ اتفاق، یعنی کائناتس اندر ہسا آو ولادت لٔب حضرت رسول اکرم صلی اللہ علیہ وسلم۔ توٲریٖخ تٲریٖخ چھُنہٕ اَسہِ ڈسکس کرُن کینٛہہ، لیکن اتھ کتھِ پٮ۪ٹھ چھُ سارنٕے اتفاق۔ کائناتس اندر آو حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ اختلاف کتھ چیٖزس پٮ۪ٹھ چھُ؟ اختلاف چھُ انتقالس پٮ۪ٹھ۔ ییٚمۍ دوٚپ، اہن حظ، ییٚمہِ دُنیا درٛاو محمد عربی صلی اللہ علیہ وسلم۔ ییٚمۍ ووٚن، تِم ہسا آیہِ قبرِ اندر دفن کرنہٕ، تٔمِس آو کفن ولنہٕ، سُہ آو دفن کرنہٕ، تٔمِس آیہِ منہٕ وادٕ میٚژ پٮ۪ٹھٕ ترٛاونہٕ۔ أمِس چھُ یِوان وننہٕ، یہِ آسہِ بد اعتقاد، یہِ ہسا گوٚو وہٲبۍ۔ یعنی مختلف ناو چھِ یِوان تس دِنہٕ، غرض ہۄتھ پٮ۪ٹھ چھُ اتفاق، یتھ پٮ۪ٹھ چھُ اختلاف۔ لیکن ییٚلہِ أسۍ سیرت مبارک چھِ پران، ییٚلہِ أسۍ سیرت مبارک چھِ پران، تُہۍ وٕچھِو، عزت کتھ چیٖزس اندر چھُ، وقار کتھ چیٖزس اندر چھُ۔ مسلمانو، راوی چھُ حضرت انس رضی اللہ تعالیٰ عنہ فرماوان، أسۍ چھِ نمازِ اندر کھڑا گٔمٕتۍ، صف چھِ لٔگمٕتۍ، اقامت سپدے۔ فرماوان، اچانک آو اکھ گامُک روزن وول۔ حتیٰ کہ گامس منٛز، تُہۍ چھِو زانان، گامٕچ زندگی، شہرٕچ زندگی، اتھ چھِ آسان مختلف مسٲیل۔ گامہٕ کہِ سُنٛد وۄتھُن بِہُن، اتھ مقابل سٹی اندر یُس آسہِ، أمۍ سُنٛد وۄتھُن بِہُن، اتھ تمیٖزس طریٖقس اندر چھِ کینٛہہ فرق لبنہٕ یِوان۔ یہِ گامُک آو، صفہٕ چھِ کھڑا گٔمٕتۍ، اقامت چھِ سپدیمٕژ، اچانک آو گامُک روزن وول۔ أمی کوٚر سوال در خدمت رسول اللہ صلی اللہ علیہ وسلم، متى الساعة؟ أمۍ گامٕکۍ کوٚر سوال، دوٚپُن، قیامت کر حض یی یا رسول اللہ صلی اللہ علیہ وسلم؟ نمازِ خٲطرٕ ٲسۍ کھڑا گٔمٕتۍ، امام المتقین، امام الانبیاء صلی اللہ علیہ وسلم۔ مسلمانو، ییٚلہِ نماز کٔر اختتام رسول کریم صلی اللہ علیہ وسلم، نماز ییٚلہِ اختتام گٔے، أین السائل وأین الساعة؟ ہے، سوال کرن وول کوٚت گوٚو؟ قیامتس متعلق پرژھن وول کوٚت گوٚو؟ أمۍ دوٚپ، حٲضِر حض چھُس یا رسول اللہ صلی اللہ علیہ وسلم۔ اے قیامتس متعلق پرژھن والہِ، پنُن پان زٲنِو خوش قسمت۔ اسہِ چھُ اعزاز دیُتمُت رب العالمینن، أسۍ چھِ عزت سۭتۍ نوٲزمٕتۍ رب العالمینن۔ تُہۍ وٕچھِو اعزاز کیٛاہ چھُ، انعام کیٛاہ چھُ۔ أمِس سٲیلس پرُژھ رسول کریم صلی اللہ علیہ وسلمن، اے قیامتس متعلق سوال کرن والہِ، مےٚ وَن کیٛاہ چھے عمل؟ قیامت خٲطرٕ کیٛاہ چھے عمل؟ یہِ لوٚگ وننہِ، ما أعددت لها من کبیر عمل غیر انی۔ دوٚپُن، پننٮ۪ن عملن چھُس نظر دِوان، زیادٕ بجہِ عملہٕ چھم نہٕ یا رسول اللہ صلی اللہ علیہ وسلم۔ یہِ چھُ چانہِ تہٕ میانہِ خٲطرٕ اعزاز واللہ۔ یہِ لوٚگ وننہِ، دوٚپُن، بجہِ عملہٕ چھم نہٕ کرِمژ یا رسول اللہ صلی اللہ علیہ وسلم۔ وۄنۍ گوٚو اکھ عمل چھم، سُہ گوٚو احب اللہ ورسولہ۔ مےٚ چھُ مونمُت لا شریک رب العالمین، بیٚیہِ چھُس تُہنٛز اتباع کران یا رسول اللہ صلی اللہ علیہ وسلم۔ اگر بہٕ تۄہہِ سوال کرہو، اسہِ چھُ مونمُت لا شریک رب العالمین، أسۍ چھِ پتہٕ پتہٕ پکن وٲلۍ، اسہِ چھُ مونمُت پنُن امام، اسہِ چھُ مونمُت پنُن وتہٕ ہاوُک محمد رسول اللہ صلی اللہ علیہ وسلم۔ أمۍ سٲیلن تہِ ووٚن یی، دوٚپُن، مےٚ نہ حض بجہِ عملہٕ، لیکن احب اللہ ورسولہ۔ مےٚ حض چھُ پٔزۍ پٲٹھۍ پسند، مےٚ حض چھُ ٹوٹھ رب العالمین، بیٚیہِ چھُس محبت کران تۄہہِ سۭتۍ یا رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُس، فانت مع من احببت۔ فرمووُس، ییٚمِس سۭتۍ ژٕ محبت چھُکھ کران، تٔمۍ سٕے سۭتۍ تُلی پروردگار۔ اسہِ کٔمِس سۭتۍ چھُ رسول کریٖمس ورٲے محبت آسان؟ اسہِ أتھۍ پٮ۪ٹھ پامہٕ دِوان، أتھۍ پٮ۪ٹھ طعنہٕ دِوان، أتھۍ پٮ۪ٹھ مسجدو منٛز نٮ۪بر کھالان، أتھۍ منٛز اسہِ سۭتۍ سوشل بایکاٹ گژھان۔ ہے، کیٛاہ سا زِ یِمن چھُ یورٕ کانٛہہ کتھ ونان، یِم چھِ واپس ونان، قال رسول اللہ صلی اللہ علیہ وسلم۔ مسلمانو، تُہۍ وٕچھِو، ییٚلہِ أسۍ سیرت مبارک چھِ پران، اتھ اندر چھُ ہٲوِتھ تہٕ بٲوِتھ کہِ ییٚمہِ دُنیا چھُ درٛامُت حضرت رسول کریم صلی اللہ علیہ وسلم۔ کیازِ مومنن متعلق آو وننہٕ، والذین آمنوا اشد حبا للہ۔ توحیدس اندر نہٕ کمپرومائز۔ ہے، أڑ ہنا گٔے تُہنٛز، أڑ ہنا گٔے سٲنۍ۔ ہے، مٔشیٖد مشترکہٕ، أسۍ پرو یہِ ہن، تُہۍ پٔرِو یہِ ہن، امہِ خٲطرٕ گژھو نہٕ أسۍ تیار۔ ٹیٖنہٕ شیڈس اندر پرو، کُنہِ ساتہٕ دِمو ٹینٹ، ٹینٹس اندر پرو۔ کیازِ؟ أمِس مومنس چھِ تعریف کٔرمٕتۍ رب العالمینن، والذین آمنوا اشد حبا للہ۔ یہِ چھُنہٕ کمپرومائز کرن وول اتھ معاملس اندر کینٛہہ۔ بلکہ چھِ أسۍ سیرت مبارک پران، ییٚلہِ ییٚمہِ دُنیا درٛاو حضرت محمد رسول اللہ صلی اللہ علیہ وسلم، ییٚمہِ دُنیا ییٚلہِ درٛاے، ییٚلہِ یہِ خبر پھٔہلے، امہِ ساتہٕ اوس تجارتی محاذس پٮ۪ٹھ حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہ۔ أمۍ تہِ بوٗز، ییٚمہِ دُنیا درٛاو حضرت رسول اکرم صلی اللہ علیہ وسلم۔ ییٚلہِ یہِ بوٗز حضرت صدیق اکبر رضی اللہ تعالیٰ عنہن، روایتن اندر چھُ آمُت، یہِ آو دوران دوران گُرِس پٮ۪ٹھ آو، سوٲرۍ چھَس گُرۍ سٕنٛز سوٲرۍ، آو۔ فاروق اعظمن اوس امہِ ساتہٕ مسلہٕ کھڑا کوٚرمُت، لیکن ییٚلہِ آو صدیق اکبر رضی اللہ تعالیٰ عنہ، ییٚلہِ آو نبی رحمت صلی اللہ علیہ وسلم سٕنٛدِس، یعنی تتھ حجرس اندر، مسلمانو، اکھ گوٚو واز بوزُن، حجرے مبارکس اندر چھُ جسم مبارک پڑا، چارپاے پٮ۪ٹھ چھُ رسول کریم صلی اللہ علیہ وسلم سُنٛد جسم مبارک۔ نیبرٕ کَنہِ چھُ کھڑا گوٚمُت فاروق اعظم رضی اللہ تعالیٰ عنہ۔ یُس وۄنۍ انتقال کوٚر حضرت رحمت للعالمین صلی اللہ علیہ وسلمن، تٔمۍ سُنٛد آسہِ جسم تہٕ میٲنۍ آسہِ تلوار۔ مسلمان چھُنہٕ کٕہٕنۍ جُرأت کران۔ لیکن ییٚلہِ آو حضرت فاروق اعظم سُنٛد یار حضرت صدیق اکبر رضی اللہ تعالیٰ عنہ، سیٖدٕ آو، یہِ چھُنہٕ کٲنٛسہِ سۭتۍ کلام کران، سوٲرۍ تھٲوٕن نٮ۪برٕ کن، پانہٕ ژاو حجرِ عائشہ اندر۔ اتہِ وُچھُن رحمت للعالمین سُنٛد جسم مبارک چارپایہِ پٮ۪ٹھ۔ ییٚمہِ دُنیا چھُ روح پرواز کوٚرمُت، ییٚمہِ دُنیا چھُ درٛامُت روح مبارک رسول کریم سُنٛد صلی اللہ علیہ وسلمن ہُنٛد جسم مبارک چھُ چارپایہِ پٮ۪ٹھ۔ اتھ چھِ پٮ۪ٹھٕ ژادر پٹا ترٲیِتھ، اتھ چھِ پٮ۪ٹھٕ کھیشہِ پٹا ترٲیِتھ۔ فرماوان صدیق اکبر ییٚلہِ آو، أمۍ تُج یہِ ژادر روحِ مبارک پٮ۪ٹھ تھوٚد رسول کریم صلی اللہ علیہ وسلمس۔ امہِ پتہٕ دیُتُن بوسہٕ حضرت محمد عربی صلی اللہ علیہ وسلمس۔ روایتن اندر آمُت، چشمو چھُ اوٚش وسان حضرت صدیق اکبر رضی اللہ تعالیٰ عنہس۔ بوسہٕ دیُتُن رسول کریم صلی اللہ علیہ وسلمس۔ امہِ پتہٕ فرمووُکھ، یا بأبی انت و امی یا نبی اللہ۔ اے عظمت والہِ پیغمبر صلی اللہ علیہ وسلم، لوٚگ حض میون مول موج بلاے۔ امہِ پتہٕ فرمووُکھ، طبت حیا و میتا۔ ژٕ حض اوسُکھ زندگی منٛز تہِ پاک یا رسول اللہ صلی اللہ علیہ وسلم، ژٕ چھُکھ دُنیا منٛز نیرنہٕ پتہٕ تہِ پاک یا رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتہٕ چھُس فرماوان صدیق اکبر رضی اللہ عنہ، امہِ پتہٕ چھُ فرماوان، والذی نفسی بیدہ، کائنات کیو لوٗکو، مےٚ چھِ پروردگار سٕنٛز درٕے، یہنٛدِس دستِ مبارکس اندر میون جانِ مبارک، لا یجمع اللہ علیک موتتین۔ اے عظمت والہِ پیغمبر صلی اللہ علیہ وسلم، ژےٚ پٮ۪ٹھ نہ حض کرِ زٕ موت جمع رب العالمین۔ یہِ چھُ خطبہٕ پران، یہِ چھُ اسہِ سمجھاوان۔ حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہ، اما الموتۃ التی کتبت علیک، یُس حض چٲنِس مقدرس اندر موت اوس لیوٗکھمُت رب العالمینن، یا رسول اللہ صلی اللہ علیہ وسلم، فقد متها، سُہ موت حض آوُے ژےٚ یا رسول اللہ صلی اللہ علیہ وسلم۔ یہِ گٔے اکھ روایت۔ وۄنۍ پرٛژھتو ام المومنین عائشہ صدیقہ رضی اللہ تعالیٰ عنہا۔ فرماوان ام المومنین عائشہ صدیقہ رضی اللہ تعالیٰ عنہا، فرماوان لوٗکو، ییٚلہِ ٲخری وقت ووت، تکلیف کوٚرُن زیادٕ رسول اکرم صلی اللہ علیہ وسلم۔ تکلیفس ٲس ییٖژ شدت، پننہِ گرٕ واجنہِ انکھ بُلٲوِتھ حضرت رحمت للعالمین صلی اللہ علیہ وسلم، پننٮ۪ن ازواج مطہراتن، پننٮ۪ن زوجن، پننٮ۪ن گرٕ واجنٮ۪ن سۭتۍ مشورٕ کران۔ تُہُنٛد چھُ وۄنۍ اجازت، وۄنۍ چھُم نہٕ جسمِ مبارکس سکت، وۄنۍ ہٮ۪کہٕ نہٕ اَکہِ حُجرٕ پٮ۪ٹھ بیٚیِس حُجرس نیٖرِتھ۔ تُہُنٛد چھُ وۄنۍ اجازت، وۄنۍ کرِ ہا أکسٕے حُجرس پٮ۪ٹھ قرار محمد رسول اللہ۔ اسہِ کمہِ چیٖزُک گُمنڈ؟ اسہِ کمہِ چیٖزُک تکبر؟ اسہِ کمہِ چیٖزُک تکبر؟ یہِ چھُ رحمت للعالمین صلی اللہ علیہ وسلم پننٮ۪ن گرٕ واجنٮ۪ن سۭتۍ مشورٕ کران۔ تُہُنٛد چھُ مےٚ اجازت، وۄنۍ چھم نہٕ جسمِ مبارکس سکت۔ اکہِ حُجرٕ پٮ۪ٹھ بیٚیِس حُجرس چھُنہٕ نیٖرِتھ ہٮ۪کان حضرت رسول اکرم صلی اللہ علیہ وسلم۔ وۄنۍ گوٚو تُہُنٛد چھُ مےٚ اجازت، وۄنۍ گُزارٕ ہا بہٕ یِم ایام حُجرے عائشہ اندر۔ ازواج مطہراتو دیُت اجازت رسول کریمس۔ حُجرے عائشہ اندر چھُ تکلیف، تکلیفس چھُ شدت۔ یِہے موج ام المومنین فرماوان، عائشہ صدیقہ رضی اللہ تعالیٰ عنہا فرماوان، لُکو ییٚلہِ بوٗز تکلیفس چھُ شدت، خبرِ چھِ یِوان مسلمان کٔمِس؟ حضرت رسول اکرم صلی اللہ علیہ وسلم۔ فرماوان اتھ دوران چھُ خبرِ یِوان، یُس میون بوے اوس، ییٚمِس ناو اوس عبدالرحمن رضی اللہ تعالیٰ۔ فرماوان یہِ تہِ آو خبرِ حضرت رسول کریم صلی اللہ علیہ وسلم۔ ییٚلہِ خبرِ آو، حجرِ عائشس اندر گوٚو دٲخل، أمِس اوس مسواک اتھس کٮ۪تھ۔ یہِ اوس مسواک کران کران پکان۔ عائشہ فرماوان، مےٚ ژیوٗن اتھ مسواکس چھُ تھلہِ تھلہِ وٕچھان رحمتن للعالمین صلی اللہ علیہ وسلم۔ بہٕ لٔجِس عرض کرنہِ، لوٚگ یہِ حض میون مول موج بلاے، مسواک کرِکھ حض یا رسول اللہ صلی اللہ علیہ وسلم؟ حدیث مبارکٕکۍ الفاظ چھِ، فأشار برأسه أن نعم۔ فرماوان عائشہ صدیقہ رضی اللہ تعالیٰ عنہا، فرماوان، سکت چھن کلام کرنٕچ محمد رسول اللہ صلی اللہ علیہ وسلمس۔ فرماوان، کلام کرنُک چھُن طاقت۔ عائشہ فرماوان رضی اللہ تعالیٰ عنہا، فأشار برأسه، فرماوان، پننِس سِرِ مبارکس کوٚرُکھ اشارٕ، أن نعم، اوا عائشہ، مسواک کرِ ہا محمد رسول اللہ۔ عائشہ فرماوان، مےٚ نیوٗ بٲیِس مسواک۔ اتھ کٔرِم زٕ حصہٕ، یُس قابلِ استعمال اوس، یہِ دیُتُم بٲیِس واپس۔ یُس استعمال اوس گژھنَے، یہِ پِلنووُم رسول کریم صلی اللہ علیہ وسلم، کٔرِو حض مسواک۔ فرماوان، جواب آم، عائشہ، وٕنکٮ۪ن چھے نہٕ سکت میٲنِس دہنَے مبارکس۔ عائشہ، وٕنکٮ۪ن ہیٚکہِ نہٕ مسواک پننیو دندانہِ مبارکو ژٲپِتھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ عائشہ فرماوان، یہِ مسواک روٚٹ مےٚ پننِس دہنس اندر۔ فرماوان، مےٚ کوٚر یہِ مسواک، یہِ بنووُم قابلِ استعمال۔ کٔرِو حض مسواک یا رسول اللہ صلی اللہ علیہ وسلم۔ فرماوان، مسواک نِش ییٚلہِ فراغت حٲصِل کٔرٕکھ، ییٚلہِ مسواک نِش فراغت حٲصِل کٔر حضرت رسول کریم صلی اللہ علیہ وسلم، عائشہ فرماوان، امہِ پتہٕ فرماوان، رأيت رسول الله وهو بالموت عنده قدح فيه۔ عائشہ فرماوان، اے مسلمانو، ؤلِو بہٕ ونہو، ییٚلہِ ٲخری وقت اوس محمد عربی صلی اللہ علیہ وسلمس، مےٚ فرمووُکھ، عائشہ، ول آب ان تہٕ کُنہِ اندر۔ فرماوان، میون آب، یہِ تھووُم برونٛہہ کَنہِ رسول کریم صلی اللہ علیہ وسلمس۔ فرماوان، یہِ آب تھووُم برونٛہہ کَنہِ، وهو يدخل يده في القدح ثم يمسح وجهه بالماء۔ فرماوان، اتھ آبس اندر ٲسۍ پنٕنۍ دستہِ مبارک تراوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتہٕ ٲسۍ پننِس رویہِ مبارکس یہِ آب متھان۔ امہِ پتہٕ ٲسۍ پننِس رویہِ مبارکس پھش دِوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ عائشہ فرماوان، امہِ پتہٕ ٲسۍ ونان، ثم يقول، امہِ پتہٕ اوس دہنے مبارکہٕ آواز نیران، اللهم أعني على غمرات الموت وسكرات الموت۔ اے میانہِ رۄبہ، منگن وول چھُے محمد رسول اللہ صلی اللہ علیہ وسلم، یہِ گٔر کر مےٚ سہل تہٕ آسان۔ یہِ چھُ منگن وول کُس؟ محمد رسول اللہ۔ وفي رواية لا إله إلا الله إن للموت سكرات۔ بیٚیِس رِوایتس اندر آمُت، اے عرشہِ والہِ آغا، یہِ گٔر کر سہل تہٕ آسان حضرت محمد رسول اللہ صلی اللہ علیہ وسلمس۔ یتھ کٲشُر ونن وول ونان، دپان، تنہِ کفنہٕ ولنی تورُک لباس، بُتھ وٕچھنَے پننیو خاصو عام۔ ادٕ چھُکھ خۄجہِ، ادٕ چھُکھ پونٛسہٕ وول، ادٕ چھُکھ آسن وول، ادٕ چھُکھ اولاد وول، ادٕ چھُکھ بوٚڑ تٲجِر۔ لیکن اکھ دۄہ چھُ یِنہٕ وول، تنہِ کفنہٕ ولنی تورُک لباس، بُتھ وٕچھنَے پننیو خاصو عام۔ یِنہٕ وارِ وارِ تراون ٲخری نظر، وۄتھ انسان وٲژٕے وٲری سکھر۔ در بستر ییٚلہِ پیٚیکھ بے خۄد لاش، گاش چشمن لوسی کرنی واش۔ اوٚتام چھُ آسان علاقس دب دب، لیکن ییٚلہِ موتُک ملک یِوان، دپان، نہ حض، وۄنۍ چھُنہٕ ابا جانس، کھۄرن چھُ سردی، زنٛگہٕ گٔیس سرد، وۄنۍ وٕچھتو آبِ زمزم ما بنہِ کُنہِ، ماچھ رژھا ما بنہِ کُنہِ۔ وۄنۍ چھُنہٕ ابا جان ہٮ۪کان سرٛیٚہہ تہِ وٲلِتھ۔ دروازٕ چھُ گژھان کُٹھِس۔ یہِ چھُ یِمن ونان اَڑٕ کَنۍ زبٲنۍ، "یہِ کُس؟" یِم چھِس ونان، "نیٚچی، شاندس پٮ۪ٹھ آسان بِہِتھ۔ ٹاٹھیا، یہِ پرٛزنٲوٕتھ نا، یا چھے بیٚنہِ، یا چھُے بوے۔" یہِ چھُکھ یورٕ واپس ونان، "مےٚ چھُنہٕ چشمن گاش، مےٚ چھُنہٕ أتھی یِوان۔" اور یہِ ونان ونان وول، دپان، دردِ سر ییٚلہِ پیٚیَکھ بے خۄد لاش، گاش چشمن لوسی کرنی واش، لٔگۍ سمنے أنٛدۍ أنٛدۍ پنٕنۍ وۄپر، وۄتھ انسان وٲژٕے وٲری سکھر۔ وۄنۍ ییٚلہِ أمِس گژھان انتظامیہ، دپان، آز چھُ آباد، أمِس چھُ رۄبن سوٗزمُت، ہے وَل سا مسجد کر مدد، ہے مۄنٛڈ چھِ، مسکیٖن چھِ، بیت المال چھِ، لایبریری چھِ، جماعت چھِ، فلٲنۍ چیٖز، فستٲنۍ چیٖز۔ أمۍ سُنٛد جواب چھُ واپس آسان، نہ حظ، مےٚ چھَنہٕ آز سکت۔ أمۍ سُنٛد جواب چھُ آسان، مےٚ چھُ گرِ بنومُت کمپلیکس، لیکن بیٛاکھ بناو۔ مےٚ چھُ بنومُت مکان، لیکن بیٛاکھ بناو۔ أمِس ییٚلہِ سوال کران، کیٛازِ بنایکھ؟ دپان، مےٚ چھِ زٕ نیٚچِوۍ، دۄن گژھن زٕ الگ الگ آسٕنۍ، دۄن گژھن زٕ کمپلیکس الگ الگ آسٕنۍ۔ انتظامیہس انکار، بیت المالس انکار، رۄبہٕ سٕنٛدِ رضا خٲطرٕ انکار، سنت چٮ۪ن کامٮ۪ن سادنس انکار۔ لیکن وۄنۍ چھِ عقل ونان، ییٚلہِ گریُک یہِ خۄجہِ درٛاو، یِم اولاد گٔژھۍ دَپٕنۍ، نہ حظ، أمے ییٖتۍ کمپلیکس بنٲے، نہ حظ، أمے یوٗت پونٛسہٕ خرچو، أسۍ رٹون یہِ گریُک ابا جان دۄن دۄہن گرِ۔ أسۍ چھِ وٕچھان، تجرُبہٕ چھُ، یہِ چھُ تجرُبس اندر آمُت۔ ییٚلہِ خۄجہِ نیران، ییٚلہِ گریُک خاندار نیران، نیٚچی چھِ سنٛز کران، یہِ چھُ سرٛانہٕ گٔڑِس فون کران، ہے نہ دٔچھُن کھووُر گژھکھ، مےٚ ہا باسان ابا جانس چھُ آز شاید نیرُن۔ کیازِ أسۍ کرو جلدی کوٗشِش، راتس ہٮ۪کون نہٕ گرِ تھٲیِتھ، کیازِ مےٚ چھِ لۄکٕٹۍ لۄکٕٹۍ شُرۍ، تِم کھوژن۔ اوٚتام چھُ ابا جانُن ٹھاٹھ باٹھ، اوٚتام چھُ ابا جانس حیثیت۔ لیکن ییٚلہِ وۄنۍ یہِ مول، ییٚلہِ گریُک خاندار، ییٚلہِ یہِ آسن وول ییٚمہِ دُنیا درٛاو، اولاد چھِ سنٛز کران، ونن وول ونان، دپان، دکہٕ دی دی کڑنی پنٕنۍ اولاد، گزٕ کٔژ تام دینی سُہ جایداد۔ دکہٕ دی دی کڑنی پنٕنۍ اولاد، گزٕ کٔژ تام دینی سُہ جایداد۔ رنگ بنگلس بدلہٕ خاکٕچ قبر، وۄتھ انسان وٲژٕے وٲری سکھر۔ اکھ گوٚو تُہۍ تہٕ بہٕ تنقیٖد نہٕ، احتساب کرو پننِس پانس۔ سیرتس اندر چھُ شخص گُزریومُت، حضرت ثمامہ رضی اللہ تعالیٰ عنہ، ییٚمِس متعلق اعلان گوٚو، لوٗکو، اگر ثمامہ کُنہِ جایہِ لوٚبوٕ، یہِ چھُ اسلامُک بوٚڑ دُشمن۔ لیکن رۄب گوس مہربان، یہِ اوٚن مُسلمانو گرفتار کٔرِتھ۔ ثمامہ رضی اللہ تعالیٰ عنہ، یہِ اوٚنُکھ گرفتار کٔرِتھ مسجدِ منٛز۔ یہِ چھُ مسجدِ منٛز۔ ییٚلہِ رحمتن للعالمین صلی اللہ علیہ وسلم آے، أمِس پیٚیہِ نظر قۭدِس کِن، دوٚپنکھ، ہے، یہِ چھُ پھلٲنۍ۔ لیکن رسول کریم صلی اللہ علیہ وسلمو فرمووُکھ، أمِس ہٮ۪کو نہٕ وۄنۍ نۄقصان واتنٲوِتھ، أمِس چھِ رٲچھ کرٕنۍ، أمِس چھِ حفاظت کرٕنۍ۔ اگر پانس فاقہٕ لگِوٕ، یہِ قۭدۍ چھُ کھیاوُن۔ اسلام چھُنہٕ کتھو سۭتۍ پھٔہلیومُت کینٛہہ، یہِ چھُ کردار سۭتۍ پھٔہلیومُت۔ گفتار چھُ اَسہِ واریاہ، اتھ چھِ کردارٕچ ضروٗرت، اتھ چھُ مٲدانِ عملس منٛز عملہِ ہٕنٛز ضروٗرت۔ رسول اکرمن فرمووُکھ صلی اللہ علیہ وسلم، صحابو، یہِ چھُ پوٚز، یہِ چھُ اسلامُک بوٚڑ دُشمن، لیکن یہِ کوٚروٕ تۄہہِ گرفتار۔ وۄنۍ چھُ حُکم کران محمد رسول اللہ صلی اللہ علیہ وسلم، اگر پانس فاقہٕ لگِوٕ، لیکن قۭدۍ چھُ کھیاوُن تہٕ چاوُن۔ کھیووُکھ، چیووُکھ۔ أمۍ سٕے آو محمد عربی صلی اللہ علیہ وسلم نزدیٖک۔ أمِس اسلام کِس بٔڑِس دُشمنس فرمونس، تُل پننہِ چشمہٕ، کر میانہِ رویہِ مُبارکٕچ زیارت۔ حضرت ثمامہ لوٚگ وننہِ مسجدِ منٛز، مُسلمانن ہٕنٛدِس تحویلس اندر، دوٚپُن، مےٚ آز ناپسند چٲنِس رویہِ مُبارکس کُن پننہِ چشمہٕ تُلنہِ، یا رسول اللہ صلی اللہ علیہ وسلم۔ رسول کریم صلی اللہ علیہ وسلمو ترٛوو أتھۍ حالتس۔ بیٚیہِ دۄہ آیہِ مسجد اندر، یِمے الفاظ فرمٲیہس، یِہوے جواب فرمو ثمامہن۔ ترٛیٚیمہِ دۄہ آیہِ مسجد اندر، یِہوے سوال کوٚرہس، یِہوے جواب ووٚن ثمامہن۔ نبی کریم صلی اللہ علیہ وسلمن کوٚر آرڈر، حکم کوٚرُن صحابۃ الکبارن رضوان اللہ تعالیٰ علیہم اجمعینن، ثمامہ کٔرِہُن آزاد، ثمامہ کٔرِہُن آزاد۔ اسلام چھُ دینِ رحمت، یتھ اندر چھُ خٲر، یتھ اندر چھُ انسٲنیتُک بقا، یتھ اندر چھُ موچھ پوچھر، یتھ اندر چھُ برادری، یتھ اندر چھُ غٲر مسلمن ہٕنٛدۍ حقوٗق، یتھ اندر چھُ وتہِ ہٕنٛدۍ حقوٗق، یتھ اندر چھُ جانورن ہٕنٛدۍ حقوٗق۔ رسول کریمن فرمووُکھ صلی اللہ علیہ وسلم، ثمامہ ترٛٲوہُن یلہٕ، ترٛووُکھ یلہٕ۔ یہِ چھُ بوٚڑ دشمن اسلامُک، یہِ چھُ بوٚڑ دشمن محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ ثمامہ ترٛووُکھ، ثمامہ دپان، بہٕ ییٚلہِ درٛاوہس، بہٕ چھُس ژھانڈان واے، مےٚ گوٚژھ آب بنُن کُنہِ جایہِ۔ فرماوان، مےٚ وٕچھ آبہٕ جویا أکِس جایہِ، بہٕ گوس پنُن پان نیوٗم اتھ نزدیٖک تہٕ غسل کوٚرُم۔ مےٚ کوٚر پنُن پان پاک و صاف۔ بہٕ آس واپس دوران دوران در خدمت رسول اللہ صلی اللہ علیہ وسلم تہٕ مےٚ کوٚر اعلان، اشہد ان لا الہ الا اللہ و اشہد ان محمدا عبدہ و رسولہ۔ اے ثمامہ، مےٚ ترٛایکھ، مےٚ کریکھ آزاد۔ دوٚپُن، بظٲہِر کوٚرتھس آزاد، لیکن عمرِ سُمت بنووتھس پنُن شیدٲے تہٕ فدٲے یا رسول اللہ صلی اللہ علیہ وسلم۔ مسلمانو، وٕچھِو کریکٹر، وٕچھِو کردار، وٕچھِو کیٛاہ چھُ اَسہِ سمجھُن، وٕچھِو پیغام ہٮ۪تھ کیٛاہ آو رحمتاً للعالمین صلی اللہ علیہ وسلم۔ روایتن اندر آمُت، ییٚلہِ ثمامن اسلام قبول کوٚر، ییٚلہِ یہِ وفادار بنیو، ییٚلہِ یہِ شیدٲے بنیو رسول کریم صلی اللہ علیہ وسلمن ہُنٛد، یِہوے آو نزدیٖک وۄنۍ رحمتاً للعالمین صلی اللہ علیہ وسلمس۔ امہِ پتہٕ لوٚگ عرض کرنہِ، دوٚپُن، وۄنۍ بوٗزِو حض یا رسول اللہ صلی اللہ علیہ وسلم، واللہ ما کان علی الارض وجہ ابغض الیہ من وجہک۔ اے عظمت والے پیغمبر صلی اللہ علیہ وسلم، اسلام برونٛہہ، ایمان اننہٕ برونٛہہ اوس مےٚ کائناتس اندر ساروی کھۄتہٕ ناپسند چون رویہِ مبارک یا رسول اللہ صلی اللہ علیہ وسلم۔ لیکن وۄنۍ حض پوٚرُم کلمہٕ، وۄنۍ بنیوس مسلمان، وۄنۍ گوم ایمان اجاگر، وۄنۍ بوٗزتو میٲنۍ آواز یا رسول اللہ صلی اللہ علیہ وسلم۔ فقد اصبح وجہک احب الوجوہ کلہا الی۔ وۄنۍ چھُ میٲنِس وجوٗدس اَتھِ یِوان، وۄنۍ چھُ میانٮ۪ن چشمن اَتھِ یِوان، وۄنۍ ییٚلہِ بہٕ پنٕنۍ نظر چٲنِس رویہِ مبارکس کُن چھُس تراوان، وۄنۍ چھُ مےٚ أتھۍ یِوان کائناتس اندر اگر خوٗبصوٗرت، اگر عظمت وول روے چھُ، سُہ چھُ رویہِ مبارک محمد رسول اللہ۔ راتٕچ کتھ چھِ، چون روے حض ناپسند، لیکن أزِچ کتھ حض، رویو منٛز روے، پسندیدٕ روے، خوٗبصوٗرت روے، چون روے مبارک یا رسول اللہ صلی اللہ علیہ وسلم۔ وۄنۍ چھُس اعلان کران، گٹہٕ تابان، وُزمل چھِ چمکان، گیسوے مبارک۔ گٹہٕ تابان، وُزمل چھِ چمکان، گیسوے مبارک۔ آفتاب منٛدچھان، ڈیٖچھِتھ چون روے مبارک۔ یہِ چھُ ثمامہ ونان، راتھ حض ٲسٕم یہِ حیثیت، راتھ اوسُم یہِ یقیٖن تہٕ اعتقاد، راتھ اوسُم ناپسند چون روے، لیکن وۄنۍ چھُس اعلان کران، کائناتس اندر پسندیدٕ روے مبارک، چون روے مبارک یا رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ یہِ پسندیدٕ روے مبارک ژےٚ تہٕ مےٚ، تیٚلہِ شوٗبیا سٲنِس رویس بلیڈ لاگُن؟ تیٚلہِ شوٗبیا أسۍ کرو تہِ ییٚمہِ سۭتۍ ناراض گژھِ محمد رسول اللہ صلی اللہ علیہ وسلم؟ دوٚپُن، دوٚیِم چیٖز بوز حض یا رسول اللہ صلی اللہ علیہ وسلم، واللہ ما کان من دین ابغض الی من دینک۔ مےٚ حض اوس دیٖنو منٛز ناپسنٛد دیٖن چون دیٖن یا رسول اللہ صلی اللہ علیہ وسلم، لیکن وۄنۍ چھِ میٲنۍ کیفیت، وۄنۍ چھُم أنٛدروٗن یہِ گوٲہی دِوان، فأصبح دينك أحب الدين كله إلي۔ وۄنۍ چھُ دیٖنو منٛز پسنٛد دیٖن، إن الدين عند الله الإسلام۔ امہِ دیٖنہٕ خٲطرٕ محنت، کوٗشش، تگدو حضرت رسول کریم صلی اللہ علیہ وسلمن ہٕنٛز۔ اکھ گوٚو پرُن، اللہ تعالیٰ ہن اسہِ یٲری کٔرمٕژ، مسجد تہِ پنُن، خطیب تہِ پنُن، امام تہِ پنُن، انتظامیہ تہِ پنُن، بستی تہِ پنٕنۍ۔ یہِ چھِ سہل کتھ۔ بہٕ آس 60 کلومیٹر دوٗر یا 70 کلومیٹر۔ مےٚ اوس محترم پنُن گرامی قدر انتظارس گٲڑۍ ہٮ۪تھ، لیکن تُہۍ تھٲیِو یاد، ییٚمہِ دیٖنہٕ خٲطرٕ کیٛاہ چھُ کوٚرمُت حضرت رسول کریمن صلی اللہ علیہ وسلمن۔ ییٚلہِ سیرت چھِ پران، ییٚلہِ طائف ووت، حضرت رحمت للعالمین صلی اللہ علیہ وسلم، طائفٕکۍ خۄجہِ کٔرۍ جمع حضرت رسول کریمن صلی اللہ علیہ وسلمن۔ طائفٕکیو خۄجو، بہٕ چھُسو دعوت ہٮ۪تھ آمُت۔ مےٚ نہ چھُ ووٹ ضروٗرت، مےٚ نہ چھُ دولت ضروٗرت، مےٚ نہ چھُ جاہ و حشمت ضروٗرت۔ کتھ بوٗزتو، قولوا لا الہ الا اللہ تفلحون۔ تۄہہِ رۄب زٲنۍ تُہُنٛد لاشہِ۔ یِہوٚے دعوت ہٮ۪تھ گوٚو طائف حضرت رسول کریم صلی اللہ علیہ وسلم۔ طائفٕکٮ۪ن خۄجن ونان، وارٕ وارَے ونانکھ، وارٕ وارَے ونانکھ۔ کٲشِر پٲٹھۍ گوٚو، بہٕ چھُس أکۍ جماعتن ژھُنمُت کٔڑِتھ، بہٕ چھُس مکیو کوٚرمُت، بہٕ چھُس مکیو ژھُنمُت کٔڑِتھ۔ طائفٕکیو، وۄنۍ اگر تُہۍ تہِ کٔڑِہُن، اکھ احسان کٔرۍتو مےٚ پٮ۪ٹھ۔ مکین گٔژھ نہٕ پتہ لگٕنۍ، طائفٕکیو تہِ ژھُن کٔڑِتھ محمد عربی صلی اللہ علیہ وسلم۔ چھُ واز پرُن سہل، لیکن تُہۍ وٕچھِو ییٚمہِ دیٖنہٕ خٲطرٕ کوٗتاہ چھُ تگدو ہیوٚکمُت، کۭژاہ محنت چھِ کٔرمٕژ حضرت رسول کریم۔ یِمن طائفٕکٮ۪ن خۄجن ونیٛان لۄتہِ لۄتہِ، لیکن یِمن خۄجن گوٚو نہٕ برداشت۔ یِمو کٔرۍ طائفٕکۍ تِم لۄکٕٹۍ لۄکٕٹۍ شُرۍ جمع، فرمٲیُکھ، ہو کیٛاہ چھُ مجنوٗن، ہو کیٛاہ چھُ دیوان، ہو کیٛاہ چھُ نعوذ باللہ عقلہِ ورٲے شخص۔ یہِ کٔرِہُن زخمی۔ تۄہہِ آسِوٕ بوٗزمُت، تیٖژ کنہِ لایکھ رسول کریم صلی اللہ علیہ وسلمس۔ جسمِ مبارکہٕ منٛز ووٚتھ خوٗنہِ مبارک اور نالانہِ مبارک گٔے پایے مبارکن اندر چمٹِتھ حضرت رحمت للعالمین صلی اللہ علیہ وسلم۔ مولوی صٲبس چھُنہٕ کُنہِ ساتہٕ انتظامیہ پرٛژھان، رٮ۪تہٕ وادٕ چھُ دپان جماعتس بہٕ گژھٕے نہٕ تور، لیکن یہِ چھُ رحمت للعالمین صلی اللہ علیہ وسلم۔ یِمو لایس کنہِ، یِمن لۄکٹٮ۪ن لۄکٹٮ۪ن شُرٮ۪ن ٲس نہٕ پتہ یہِ کُس چھُ۔ یِمو لایس کنہِ، یِمو کوٚر زخمی۔ اللہ تعالیٰ سٕنٛز رحمت آیہِ بجوش۔ أمۍ سوٗزۍ ملک الجبال، أمۍ سوٗزۍ ملک، گٔژھِو میٲنِس محمد عربی صلی اللہ علیہ وسلمس نِش۔ آیہِ، وٕچھِو تحریٖک کیٛاہ چھُ، وٕچھِو پیغام کیٛاہ چھُ، وٕچھِو سیٖرت کیٛاہ چھُ، وٕچھِو زانُن کیٛاہ چھُ، وٕچھِو مانُن کیٛاہ چھُ، وٕچھِو باوُن کیٛاہ چھُ۔ آیہِ ملک الجبال، عظمت والہِ پیغمبر، کر حض مےٚ حُکُم، بہٕ حض رلاوکھ یِم طائفٕکۍ پہاڑ زٕ، بہٕ حض کرٕ یِمن سارنٕے ملیا میٹ۔ اتھ اوس ونان علامہ احسان الہی زہی رحمت اللہ علیہ، دوٚپُن یورٕ اوس واپس جواب، اللہم اہد قومی فانہم لا یعلمون۔ پتہٕ اوس ونان علامہ احسان الہی ظہیر، دوٚپُن یورٕ اوس ونان رحمت للعالمین، اے ملک الجبال، بہٕ کتہِ کرٕ یہِ دعا؟ بہٕ کرٕ دعا، اللہم اہد قومی فانہم لا یعلمون۔ اے میانہِ رب العالمین، یِم مےٚ یِم شُرۍ کنہِ لاین، عرشہِ والہِ آغا، یِمو بہٕ زخمی کوٚرُس، یِمو بہٕ بستی منٛز نٮ۪بر کوٚڑُس، دِلہِ مُبارک گژھِ ہا خۄش رسول کریم صلی اللہ علیہ وسلمس، اگر یِم مےٚ سۭتۍ اژِ ہن جنتس اندر۔ یہِ چھُ دعا کران محمد عربی صلی اللہ علیہ وسلم۔ امہِ پتہٕ آیہِ طائفہِ پٮ۪ٹھ زخمی حالتس اندر، وۄنۍ چھُس واپس اژُن مکۃ المکرمہ۔ مکیو کوٚر فٲصلہٕ، أسۍ دِمہوس نہٕ وۄنۍ یور اژنہٕ کینٛہہ۔ گژھِ کوٚت رسول اکرم صلی اللہ علیہ وسلم؟ مکیو کوٚر فٲصلہٕ، بعضے گژھِ نہٕ کٲنٛسہِ خۄجس یہِ باسُن شاید چھُ میانے سۭتۍ پکان، نہ، اللہ تعالیٰ چھُ وتہٕ تگان کڑنہِ۔ رسول کریم صلی اللہ علیہ وسلم ییٚلہِ واپس آو مکۃ المکرمہ، اتہِ گوٚو اکھ کٲفر کھڑا، ییٚمِس ناو اوس مطعم بن عدی۔ أمۍ دوٚپ، ہے، تُہۍ کٕم گٔیوٕ؟ یہِ اوس بہادُر، یہِ اوس عیال وول، أمِس ٲسۍ اولاد۔ أمۍ دوٚپُکھ، بہٕ دِمہٕ پناہ رسول اکرم صلی اللہ علیہ وسلم۔ کٲفرن دیُت پناہ حضرت رسول اکرم صلی اللہ علیہ وسلم۔ امہِ پتہٕ چھِ مسلمان جنگِ بدر لڑان۔ بدر کِس میدانس اندر آیہِ 70 قٲدۍ گرفتار کرنہٕ۔ رحمتاً للعالمین صلی اللہ علیہ وسلم فرماوان، اگر از مطعم بن عدی آسہِ ہا زندٕ، پتہٕ یی ہا سُہ، پتہٕ کرِ ہا یِمن 70 متعلق مےٚ سفٲرِش، تہنٛزِ سفٲرشہِ پٮ۪ٹھ تراوہا یِم 70وے، کیازِ تٔمۍ چھُ اکہِ لٹہِ احسان کوٚرمُت حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور امی فرماوان، ثمامہ فرماوان رضی اللہ تعالیٰ عنہ، فرماوان، ترٛیٚیِم کتھ تہٕ اختتام کرٕ بہٕ۔ واللہ ما کان من بلد ابغض الی من بلدک۔ اے عظمت والے پیغمبر صلی اللہ علیہ وسلم، شہرو منٛز اوسُم ناپسند شہر، چون شہر، مدینہ طیبہ، مدینہ الرسول۔ یہِ اوسُم ساروی کھۄتہٕ ناپسند یا رسول اللہ صلی اللہ علیہ وسلم۔ لیکن وۄنۍ چھِ میٲنۍ کیفیت یہِ، وۄنۍ چھُم أنٛدروٗن دِوان گوٲہی۔ فاصبح بلدک احب البلاد کلہا الی۔ وۄنۍ چھُس اعلان کران، یعنی شہرو منٛز چھُم پسندیدٕ شہر، شہرو منٛز چھُم زیادٕ محبت وۄنۍ چٲنِس شہرس سۭتۍ یا رسول اللہ صلی اللہ علیہ وسلم۔ اختتامی الفاظ، تتھ گردِ کرہا جان قربان، تیٚلہِ مہٕ نیرن ارمان، ییٚمہِ گردِ وٕچھمٕتۍ پانہٕ تِہنٛدی پایہِ مُبارک۔ یِم چشمہٕ وٕچھان نوٗرِ وتہِ ہٕنٛز گردِ مُبارک، ہا عرشہِ والیا فرشہِ کٮ۪ن دِتہٕ تار مدینس۔ پروردگارا، یہِ کر سانٮ۪ن قبوٗل۔ رۄبا، سٲنۍ حاجات کر روا۔ رۄبا، سٲنۍ مُشکِل کر حل۔ وآخر دعوانا ان الحمد للہ رب العالمین۔